ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، پٲٹھۍ کیُن۔ راتھ لیکھۍ اَسہِ سوالن جواب۔ وۄنۍ چھُ اَسہِ ترٛیٚیِم سوال، یِمن جُملن سٔنِو۔ پٲٹھۍ کیوٚم چھُ ٲسہٕ منٛز لال ترٛاوان، سُہ چھُ تُلہٕ پن کھٮ۪وان، سُہ چھُ گۄژِ منٛز مران، سُہ چھُ گُتُل کھٮ۪و کران۔ گۄڈٕنِکِس جُملس منٛز چھُ پٲٹھۍ کیوٚم ناوُت، باقی جُملن منٛز چھُ ناوتہٕ بدلہٕ سُہ استعمال آمُت کرنہٕ۔ اَتھ چھِ اِشارٕ ناوُت وَنان۔ اِشارٕ ناوُت گوٚو سُہ، یُس ناوتہٕ تہِ بدلہٕ ورتاونہٕ یی۔ وٕچھِو سا ٹاٹھیو بچو، تۄہہِ آسیو اِنگلِشَس منٛز تہِ پوٚرمُت، اَتھ چھِ وَنان پرٛوناونٕز۔ کٲشِر پٲٹھۍ چھِ اَتھ وَنان، وٕچھ سا یہِ، أسۍ چھِ وَنان، یہِ ہسا چھُ میون سکوٗل، اَتھ منٛز ہسا چھِ ٲٹھ کَمرٕ، یہِ ہسا چھُ واریاہ، أسۍ چھِ سکوٗل چہِ جایہِ پَتہٕ کران استعمال۔ یا أسۍ چھِ وَنان، the name of my school is Government Girls Middle School, it has a big building۔ گوٚو، اِٹ چھِ أسۍ کران سکوٗل چہِ جایہِ استعمال، تَتھ چھِ وَنان أسۍ پرٛوناوُن۔ یِتھَے کٔنۍ گوٚو یہِ اِشارٕ ناوُت، یُس أسۍ کُنہِ ناوچہِ جایہِ، ییٚمِس ناوتہِ جایہِ استعمال کرو۔ اشرف چھُنہٕ آز سکوٗل آمُت، سُہ چھُ ماتامال گوٚمُت۔ تٔمِس چھُ کٲلۍکٮ۪تھ یُن۔ گوٚو، اَتھ منٛز چھُ اشرف گۄڈٕ ناوُت، پَتہٕ چھُ سُہ گوٚو أمۍ سٕنٛدِ جایہِ اِشارٕ ناوُت۔ تٔمِس گوٚو، تٔمۍ سُنٛد مطلب گوٚو، یہِ چھُ اشرفُن اَتنَس وَنان۔ تٔمِس چھُ کٲلۍکٮ۪تھ یُن، گوٚو، تٔمِس تہِ گوٚو اِشارٕ ناوُت۔ پَتہٕ چھُ اَسہِ اَمہِ پَتہٕ خٲلی جاے بٔرِو دِنہٕ آمتیو مُنٲسِب لفظو سۭتۍ۔ اَسہِ چھِ اورٕ لفظ دِتھ، داند سُنٛد، پٲٹھۍ کیٚمۍ سُنٛد، اِنسان سُنٛد، یِتھَے کٔنۍ چھُ بُلبُل، پٲٹھۍ کیوٚم، تُلُر، آرِ کَش، کِرم کَش، بور کَش۔ اَسہِ چھِ اورٕ ترٛےٚ ترٛےٚ لفظ دِتھ، اَسہِ چھُ وٕچھُن ٹھیٖک کُس چھُ، یہِ چھُ اَسہِ خٲلی جایہِ منٛز بَرُن۔ تُلہٕ پَن چھُ پٲٹھۍ کیٚمۍ سُنٛد خُراک۔ وٕچھ سا، یُس تُلہٕ پَن چھُ، یہِ چھُنہٕ داند سُنٛد خُراک کینٛہہ، اَسہِ پوٚر، یہِ چھُنہٕ اِنسان سُنٛد خُراک کینٛہہ، یہِ چھُ پٲٹھۍ کیٚمۍ سُنٛد خُراک۔ پٲٹھۍ کیوٚمُے چھُ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ وٕچھ سا، بُلبُل چھُنہٕ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان کینٛہہ، تُلُر چھَنہٕ أنٛدۍ أنٛدۍ گۄژ وَنان کینٛہہ، پٲٹھۍ کیوٚم چھُ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ ترٛیٚیِم خٲلی جاے گٔے، پٲٹھۍ کیٚمۍ رَچھَن وٲلِس چھِ کِرم کَش وَنان۔ یِم تہِ پٲٹھۍ کیٚمۍ آسان رَچھان، گۄژٕ کیٚمۍ آسان رَچھان، اَتھ صنعت سۭتۍ آسان، تِمَن چھِ وَنان کِرم کَش۔ ریشم صنعت گٔے گۄڈٕ چیٖنَس منٛز شروٗع۔ ریشم صنعت چھِ گۄڈٕ گٔمٕژ چیٖنَس منٛز شروٗع۔ کھٮ۪و کٔرِتھ چھِ پٲٹھۍ کیٚمۍ وارٕ وارٕ بٔڑۍ گژھان۔ اَتہِ چھُ لیکھُن اَسہِ وُڈو کٔرِتھ نہٕ کینٛہہ، نیٚنٛدٕر کٔرِتھ نہٕ کینٛہہ، بلکہِ کھٮ۪و کٔرِتھ۔ تُلہٕ پٲٹھۍ کیٚمۍ چھِ جان قٕسمُک پٲٹھۍ پَن پٲدٕ کران۔ تُلہٕ پٲٹھۍ کیٚمۍ چھِ جان قٕسمُک پٲٹھۍ پَن پٲدٕ کران۔ ٹاٹھیو بچو، أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ سبق، یہِ پٲٹھۍ کیوٚم۔ اِنشاء اللہ صُبحَس پَرو أسۍ ژوٗرِم سبق لداخ پٮ۪ٹھ چِٹھۍ۔ آز لیکھِو تُہۍ یہِ پَنٕنۍ کامہِ ہن۔